السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، سکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ أمِس بٲے سُنٛد فوٹوگراف وٕچھان، ییٚمِس زَن ناو چھُ شاکر احمد، یُس نہٕ زَن یَتھ دُنیاہَس منٛز روٗدمُت چھُ وۄنۍ کینٛہہ۔ أمِس بٲیِس سۭتۍ چھُ اَکھ خطرناک حٲدثہٕ آمُت پیش۔ کیٛاہ چھُ أمِس بٲیِس سۭتۍ گوٚمُت، سُہ سورُے وَنو تۄہہِ أسۍ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اٮ۪نڈَس تام۔ مےٚ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنَل آسہِ سبسکرایب کٔرمٕژ، چَنَل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ أمِس بٲے سُنٛد فوٹوگراف وٕچھان، أمِس چھُ ناو سعید شاکر، یُس زَن ڈسٹرکٹ شُپین کہِ موشوارہ علاقُک روزَن وول چھُ اوسمُت۔ وَننہٕ چھُ آمُت، یُس زَن یہِ شاکر صٲب چھُ اوسمُت، یہِ چھُ پننہِ گرِ درٛامُت عیٖذ دۄہَن تہٕ أمِس چھُ اَڑٕ وَتہِ ایکسیڈنٹ گوٚمُت۔ اَتھ ایکسیڈنٹَس منٛز چھُ شاکر صٲب واریاہ زیادٕ زخمی گوٚمُت۔ اَمہِ پَتہٕ چھُ یہِ ہاسپِٹل واتناونہٕ آمُت۔ ڈاکٹرو چھُ أمِس شاکر صٲبَس علاج کوٚرمُت، مگر ڈاکٹرو چھُنہٕ ہیوٚکمُت شاکر صٲبُن زُو بچٲیِتھ کینٛہہ۔ وۄنۍ چھُ وَننہٕ آمُت، راتھ ہسا چھُ شاکر صٲب یہِ دُنیا ترٛٲیِتھ درٛامُت۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ سارنٕے بایَن بیٚنٮ۪ن یہِ ریکویسٹ یژھان کرٕنۍ کہِ تُہۍ سٲری کٔرزیو شاکر صٲبنہِ خٲطرٕ دُعا، اللہ تعالیٰ کَرِن أمِس جنت الفردوس عطا تہٕ أہنٛدِس مٲلِس ماجہِ دِیِن یہِ صدمہٕ برداشت کرنُک توفیق۔ بیٚیہِ چھُس بہٕ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ پوٗرٕ کشمیٖر کِس عوامَس یہِ ریکویسٹ یژھان کرٕنۍ، ییٚمہِ ساتہٕ تُہۍ گٲڑۍ یا بایِک ٲسِو چلاوان، پننہِ فیملی ہُنٛد تہٕ پننہِ سیفٹی ہُنٛد خیال ٲسِو تھاوان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چَنَل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ سارنٕے خۄدا حافظ۔